پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ دٔلیٖل أنمٕژ، مگر اَمہِ برٛونٛہہ زِ بہٕ کرٕ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ کٔرِو یہِ دٔلیٖل شیئر، یُتھ یہِ باقین تام تہِ واتہِ۔ ؤلِو کرو أزِچ دٔلیٖل شروٗع۔ سٲنۍ أزِچ دٔلیٖل چھِ اکھ چالاک گرٛوٗس۔ آ، بِلکُل، کہانی چھُ ناو اکھ چالاک گرٛوٗس۔ دپان صٲحبِ وۄستاد، واریاہ وق گوٚو، اکھ گرٛوٗستا اوس، سُہ اوس سٮ۪ٹھاہ غریٖب تہٕ مُفلِس۔ دۄہ کڑُن اوسُس مُشکِل گژھان۔ وِزِ وِزِ ٲسٕس گرٕ واجِنۍ متان زِ گرس منٛز کھٮ۪نہٕ چٮ۪نہٕ رٔنگۍ چھُنہٕ کانٛہہ تہِ سامان۔ اکہِ دۄہ آو گرٛیٖستہِ جیرٕ تہٕ درٛاو بِچور پنُن داند کٕننہِ، یُتھ زن ژۄن دۄہن گُزارٕ پکٮ۪س۔ واتان واتان ووت گرِ پٮ۪ٹھٕ سٮ۪ٹھاہ دوٗر أکِس ٹھگہٕ گامس منٛز۔ پوٚز، یہِ ٲسٕس نہٕ خبر زِ یہِ چھُ ٹھگہٕ گام۔ گامس منٛز وٲتِتھ ووٚنُن أکِس شخصس، "ہے بایا، یہِ داند ما ہٮ۪ہن؟" سُہ شخص اوس ٹھگن ہُنٛد سردار۔ تٔمۍ ووٚننس واپس بڑٕ نرمی سان، "ول سا بایا، بہٕ ہٮ۪من یہِ داند ضروٗر مٔلۍ۔ پوٚز، ژٕ چھُکھ میون پوٚژھ، دۄن ترٛٮ۪ن دۄہن چھُے مےٚ نِش روزُن۔" یہِ ؤنِتھ ووٚنُن پننِس نیٚچِس کُن، "یہِ داند نِن گرٕ تہٕ پھل ول دِس۔ یہِ چھُ سون پوٚژھ، أمۍ سٕنٛدِ کھٮ۪نہٕ چٮ۪نُک اِنتظام کر۔" گرٛوٗس ووت داند ہٮ۪تھ ٹھگہٕ سردار سُنٛد گرٕ۔ داند بوٚرُکھ گانس تہٕ گرٛوٗس کھیووُکھ چووُکھ جان پٲٹھۍ۔ دۄیہِ ترٛیٚیہِ دۄہہِ گوٚو گرٛوٗس ٹھگہٕ سردارس نِش تہٕ موٚنگنس داند سُنٛد قۭمتھ، یُس داند کٕنمُت اوسنس، تٔمۍ سُنٛد قۭمتھ موٚنگنس۔ ٹھگہٕ سردارن ووٚنس واپس، بڑٕ حٲرٲنی ظٲہِر کران، "مے کالے نیٚچِس اتھِ پانے سوٗزٕے، ژٕ کیٛاہ بیٚیہِ منٛگان؟" گرٛوٗس گوٚو ٹھگہٕ سردار سٕنٛدِس نیٚچِس نِش، پوٚز تٔمۍ ووٚنُس، "مےٚ چھَنہٕ خبرٕے۔" یِتھ کٔنۍ کرنوو گرٛوٗس لٹہٕ ہتھا، گرا نیٚچوِس نِش، گرا مٲلِس نِش۔ ٲخٕر کوٚرہا صاف جواب زِ اسہِ ہیوٚتُے نہٕ داندٕے۔ گژھ کپٲرۍ چھُے گژھُن۔ گرٛوٗس گوٚو کُل، پوٚز یہِ اوس بڑٕ چالاک۔ تٔمۍ ہٲر نہٕ ہٮ۪متھ کینٛہہ تہٕ قسم کھیوٚن زِ ٹھگہٕ سردارس ہٮ۪مہٕ بدلہٕ۔ یُتھُے گرٕ ووت، لوگُن زنانہِ رخت، سٲری ساز پوٗرِن، بٔنٛگرِ لاجن، سُہ باسیو اکھ خوٗبصوٗرت زنانہ۔ بُرقہٕ دِتھ ووت بیٚیہِ ٹھگہٕ سٕنٛدِس شہرس منٛز۔ گوٚو سیوٚدُے ٹھگہٕ سردارس نِشہِ تہٕ دوٚپنس، "بہٕ چھَس مۄنٛڈ، رُت پہم بوگا گوٚژھُم، یعنی خاندار گوٚژھُم۔" اکھ خوٗبصوٗرت بُرقہٕ پوش زنانہ وٕچھِتھ تمبلیو ٹھگہٕ سردارس دِل۔ تٔمۍ کوٚر أمِس بڑٕ خٲطِر تہٕ پرٛژھنس، "مےٚ سۭتۍ کرکھا خاندر؟" بُرقہٕ پوش خوٗبصوٗرت زنانہِ دوٚپُس، "ژےٚ ہیوٗ بوٚگ ہرگاہ بنٮ۪م، سۄ چھےٚ میٲنۍ خۄش قسمتی۔" أتھی گوٚو شادی ہُنٛد ساتھ مُقرر۔ بُرقہٕ پوش زنانہِ ہٕنٛدِس وننس پٮ۪ٹھ سوٗز ٹھگہٕ سردارن پنٕنۍ دۄنوَے نیٚچی گٔہنہٕ وغٲرٕ بیترِ پھٹوپھٹ شہر کُن ہٮ۪نہِ۔ دوٚپنکھ، "أنِو سا سۄن وۄن۔" راتھ کیُتھ یام ٹھگہٕ سردار شوٚنٛگ، گرٛوٗس ووٚتھ تہٕ یا شک کٔرۍ کٔرۍ چلٲونس ڈنڈٕ دب۔ ٹھگہٕ سردارس روٗد نہٕ أڈجہِ نکھ أڈِج۔ گرٛیٖسۍ گوٚنٛڈ ٹھگہٕ سردار تولہٕ کوٗٹِس تہٕ کھورُن ہیوٚر کُن تہٕ گوٚنٛڈُن پٔتۍ کِنۍ، ووت راتو راتھ پنُن گرٕ۔ صُبحس ییٚلہِ ٹھگہٕ سردار سٕنٛدۍ نیٚچی گرس نکھٕ وٲتۍ، تِمو وُچھ دوٗری باغہٕ کِس تولہٕ کوٗٹِس پٮ۪ٹھ کیٛاہ تام گٔنٛڈِتھ۔ رز مُژرٲوٕکھ، وُچھان چھِ پننُے مول۔ تس اوس سورُے پان چھۄکہٕ لد سپُدمُت، تِکیازِ تٔمِس اوس زبردست شلکھ کوٚرمُت گرٛیٖسۍ۔ دپان مول ہٮ۪تھ وٲتۍ گرٕ تہٕ تتہِ وُچھُکھ لوٗٹھا گوٚمُت۔ گرٛیٖسۍ اوس نہٕ یِمن اتہِ تھوٚومُت کِہیٖنۍ۔ دپان یِم چھِ وۄنۍ سونٛچان پانس سۭتۍ، یتھ ہے گوٚو تہٕ گوٚو کیٛاہ؟ وۄنۍ رٹہان ژوٗرس تہٕ رٹہان کس؟ گرٛیٖستِس آیہِ نہٕ وُنہِ تہِ یٔڈ۔ أمۍ کوٚر أمِس شلکھ، مگر یٔڈ آیہِ نہٕ گرٛیٖستِس کینٛہہ۔ تٔمۍ لوٚگ سنیاس وٕنہِ، وۄنۍ لوٚگ تٔمۍ سنیٲسۍ۔ دپان اکھ ٹھیلہ اوٚنُن، تتھ منٛز بوٚرُن نقلی دوا تہٕ گٔژھِتھ بیوٗٹھ ٹھگہٕ شہرس نیٚبرٕ کنہِ أکِس جایہِ لوٗکن علاج کرنہِ۔ ٹھگہٕ سردار سٕنٛدِ نیٚچوِ یام بوٗز زِ حکیٖم سُنٛد، تِمو نیوٗ جل جل مٲلِس علاج کرنہٕ باپتھ نیوٗکھ مول أمِس حکیٖمس نِش۔ دپان سنیٲسۍ ییٚلہِ ٹھگہٕ سردار سُنٛد نبض وُچھ، تٔمۍ ووٚن تِمن کُن، "ہے، ییٚمِس نسا چھُنہٕ دود وود کانٛہہ، پوٚز کٔمۍ تام ظٲلمن چھُنس بے رحمی سان لویمُت۔ بہٕ کرہن یہِ دۄن دۄہن منٛز ٹھیٖک، پوٚز دوا چھُم نہٕ سۭتۍ۔ تۄہہِ پیٚیو سُہ دوا فلٲنۍ شہرس منٛز مٔلۍ اَنُن۔" دپان ٹھگہٕ سردار سٕنٛدۍ دۄشوے نیٚچی درٛایہِ فوراً شہر کُن دوا اننہِ۔ یُتھُے نٮ۪صٕف راتھ وٲژ، گرٛیوٗس ووٚتھ تہٕ نیوٗن ٹھگ سردارس بیٛاکھ ریٖماٹھا کٔرِتھ تہٕ گوٚنٛڈُن بیٚیہِ تولہٕ کوٗٹِس ٹھیٖنٛٹ پیٖنٛٹ، یہِ کینٛژھا یِمن وَتہِ روٗدمُت اوس، تہِ نیوٗنکھ اَتہِ بیٚیہِ لوٗٹِتھ۔ دَپان، وُنہِ ووت یہِ راتو راتھ پنُن گرٕ۔ دوٚیمہِ دۄہن ییٚلہِ ٹھگہٕ سردار سٕنٛدۍ نیٚچوۍ دوا روٚستُے واپس وٲتۍ، تِکیازِ یُس دوا گرِ گرٛیٖسۍ ووٚننکھ نا، سُہ اوسُے نہٕ کانٛہہ دوا۔ ژھاران ژھاران لوٚبُکھ مول تولہٕ کوٗٹِس پٮ۪ٹھ۔ سخ پشتووُکھ تہٕ ووٚنُکھ، سنیاس زنان اوس دراصل سُے گرٛیوٗس، یس اسہِ داندٕ مُلے روٚستُے ہیٚیو۔ یعنی تٔمِس دیُت نہٕ مول وول اسہِ تتھ کِہیٖنۍ، یِم روٗدۍ وُنہِ گرٛیٖستِس زاگہِ۔ دپان گرٛیوٗس لوٚگ وۄنۍ پننہِ گرِ عٲشا آرامہ کرنہِ۔ اکہِ دۄہ گٔیہِ أمۍ سٕنٛز بیوقوٗف زنان پِترِس درٛیِس نِش تہٕ ووٚننس، "لۄنٛگُن دیٖتو دیار نیٖتو"، یعنی لۄنٛگُن دیٖتو دیار نیٖتو۔ یِمن باسیو، ہے، یہِ دیار نِنۍ مطلب أمۍ سٕنٛدِس درٛیِس۔ سُہ ووٚتھ تہٕ گوٚو گرٛیٖستِس نِش تہٕ ووٚننس، "ژےٚ نے لرِ تل گاسہٕ کرٕٹ ٲسٕے، یہِ دولت کتہِ أنِتھ؟" گرٛیٖسۍ نیوٗنس اورُک، یہِ چھُ پنٕنۍ پٲٹھۍ اورُک بال، یورُک بال أمِس وَنان، مگر پیٚترٕ بوے یُس زَن اوس، أمۍ مونُس نہٕ کِہیٖنۍ۔ دوٚپنَس، "بہٕ لاگَے ژوٗرٕ ہانٛس، نَتہٕ قتلٕچ ہانٛس۔" گرٛیٖسۍ دوٚپنَس، "فلٲنۍ گامَس منٛز چھُ اَکھ أمیٖر روزان، یُس غریٖبَن مدد چھُ کران۔ کر سا ژٕ کٲم، پَنٕنۍ گرٛیٖسۍ پَلو لاگ تہٕ گژھ سا توٗرۍ، تَتہِ چھُ سُہ بَڑٕ جان سُہ نفر۔" دَپان ٹھگہٕ سردارَس نِش تہٕ پانہٕ درٛاس، یہِ چھُ أمِس پانہٕ پَتہٕ پَتہٕ پَکان، ہُہ چھُ پَکان برٛونٛہہ برٛونٛہہ۔ دَپان یُتھُے ٹھگہٕ سردار سٕنٛدیو نیٚچوٗ، یِم ٲسۍ نا أمِس زاگہِ، یِم ٲسۍ زاگہِ أمِس گرٛیٖستِس۔ دَپان یُتھُے سردار سٕنٛدیو نیٚچوٗ، یِمو ٹھگہٕ سردار سٕنٛدیو نیٚچوٗ یہِ گرٛیوٗستا وُچھ دوٗری پَکان، دَپان تِمن ووٚتھ شرارت زبردست تہٕ أتھۍ منٛز روٚٹُکھ یہِ تہٕ کوٚرہَس دوٚر ریٖماٹھا زبردست ڈنڈٕ دب ژھٕنہَس۔ دَپان سُہ چھُ پَنٕنۍ کِنۍ کران ژَلنٕچ کوٗشِش، ژَجو بچاوان مےٚ ژھُٹ، مگر سُہ چھوٚڑ نہٕ تِمو کِہیٖنۍ۔ دَپان تِم لارے تَس پَتَے، گرٛیوٗس ژاو پانہٕ تِہُنٛد گرٕ، سُہ ژاو یِہُنٛد گرٕ، یعنی سردار سُنٛد گرٕ۔ ٹھگہٕ سردارَس کوٚرُن یٔڈ بٔرِتھ ژٮ۪ٹھا، دَپان أمۍ کوٚر أمِس بیٛاکھ شَلکھا دوٚر أنٛدرٕ کَنہِ، ٹھیٖک چھا؟ تہٕ گوٚنٛڈُن بیٚیہِ تولہٕ کوٗٹِس سۭتۍ، تہٕ یہِ کینٛژھا تَتہِ روٗدمُت اوس، یِمو بیٚیہِ اوس جمع کوٚرمُت، دَپان سُہ بوٚرُن بۄکچَس تہٕ ووت گرٕ۔ ٹھگہٕ سردار سٕنٛدیو نیٚچوٗ روٚٹ گرٛیوٗس، یُس یِمو روٚٹمُت اوس أمۍ سُنٛد، یعنی پیٚترٕ بوے أمۍ سُنٛد، تہٕ ژھُنُکھ مٲرِتھ۔ کھۄڈَس ترٛووُکھ تہٕ آیہِ گرٕ دِوان تہٕ وۄٹہٕ ژھٕنان۔ یِم چھِ خۄش، اَسہِ مور گرٛوٗس، اَسہِ مور گرٛوٗس۔ دَپان پوٚز، ییٚلہِ یِم وٲتۍ، دَپان تولہٕ کوٗٹہِ پٮ۪ٹھ آیَکھ آواز، کیٛاہ؟ ہے نا ہیلو بیوقوٗفو، گرٛوٗس ہا آو بیٚیہِ۔ تٔمۍ ہا کوٚر مےٚ دوٚر ریٖماٹھ تہٕ بہٕ تھوونَس صاف کٔرِتھ گرِ، نہ چھُو نہٕ کِہیٖنۍ۔ تٔمۍ ہا کوٚرنو یہِ کینٛژھا جمع اوسُس بیٚیہِ کوٚرمُت، یہِ تہِ کوٚرنو صاف، بیٚیہِ نہ چھَنہٕ مےٚ ہٮ۪کتھٕے۔ تٔمۍ نہ تھٲو نہٕ مےٚ أڈجہِ نکھ أڈِج کُنہِ۔ وَنان یِمَن یہِ، یِہوٚے مول چھُکھ وَنان، دَپان چھُس، "ہے بَلایہِ لَگو، مہربٲنی کٔرِتھ مےٚ بَچٲیتو ییٚمہِ عذاب نِش۔" یِتھ پٲٹھۍ ہٲو ییٚمہِ کہانی اَسہِ زِ گرٛوٗس کوٗتاہ چالاک اوس تہٕ پنٛنہِ چالٲکی سۭتۍ کیُتھ بدلہٕ ہیوٚت تِمہٕ أمِس ٹھگہٕ سردارَس تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن شُرٮ۪ن۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل سٲنۍ آز ختم۔ اَکھ نٔو دٔلیٖل ہٮ۪تھ سپدِ تۄہہِ سۭتۍ جلد مُلاقات بیٚیہِ۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔